अल्हम्दुलिल्लाहि नहमदुहु व नस्तईनुहु व नस्तगफिरुहु व नुअमिनु बिही व नतवक्कलु अलैहि व नऊदु बिल्लाहि मिन शुरूरि अनफुसिना व मिन सय्यिआति अअमालिना मन यहदिहिल्लाहु फला मुदिल्ल लहु व मन युद्लिल्हु फला हादिय लहु व अशहदु अल्ला इलाहा इल्लल्लाहु वहदहु ला शरीक लहु व अशहदु अन्न मुहम्मदन अब्दुहु व रसूलुहु अम्मा बअदु क़ाल अल्लाहु तआला अऊज़ु बिल्लाहि मिनश शैतानिर रजीम बिस्मिल्लाहिर रहमानिर रहीम अतीउल्लाह व अतीउर रसूल सदक़ल्लाहुल अज़ीम अल्लाहुम्मा सल्लि अला मुहम्मदिन व अला आलि मुहम्मद कमा सल्लैता अला इब्राहीम व अला आलि इब्राहीम इन्नका हमीदुम मजीद अल्लाहुम्मा बारिक अला मुहम्मदिन व अला आलि मुहम्मद कमा बारकता अला इब्राहीम व अला आलि इब्राहीम इन्नका हमीदुम मजीद। गिरामी कदर अज़ीज़ तलबा और अज़ीज़ दोस्तों, यमो निशस्तो पत यह निशस्त वन शुरू गई बकर पन कथ अर्ज़ करने ब्रोट क्या मुकदमात और क्या तमहीदी उमूर तुहदिस खिदमतस अंदर अर्ज़ यम सात तम बुनियादी मुकदमात जहनस अंदर अजबर गसन और समझ यन तम पत यस कथ में अर्ज़ करें सो कथ समझन गस वारिया ज़्यादा सहल तो आसान। कुतुबे हदीस अहल सुन्नत यम तथ अंदर अख मशहूर किताब सही मुस्लिम और दोयम जामे तिरमिज़ी यमन अंदर रिवायत मौजूद रसूलुल्लाह सल्लल्लाहु तआला अलैहि वसल्लम फरमो अल बय्यनतु अलल मुद्दई वल यमीनु अला मन अनकर कि यथ मसलस अंदर दोन फरीकन पानवन तनाज़ गसि तनाज़ करनस मज तो तनाज़ गसनस मज छो अख तबका आसन मुद्दई ब्याख तबक आसन मुद्दा अलई अख आसन इल्ज़ाम दिन वोल ब्याख आसन सू यमिस पे इल्ज़ाम लगन छो। तो नबी पाक अलैहिस्सलातु वस्सलाम दित अत मामलस मज कानून युस दावा करन वोल आसे तमिस पन्निस दावाहस मुतअल्लिक या तो दलील पेश करें या तो तमिस पन्ने दावा निश पथ खसन। और इथे कट कानून कि येल ते कुनि मसलस अंदर तनाज़ गसे यकीनन दनवनी दड़न पन पन राय मौजूद यहुंद तनाज़ कित कट गसे ख़त्म। कुरान सुन्नतस अंदर बसराहत बकसरत नसूस मौजूद यम सात दोन फरीकन कुनि मसलस मुतअल्लिक तनाज़ गसे बज़ाहिर हमिस ते पन्नि शे राय मौजूद बज़ाहिर यथ तबकस ते पन्नि राय मौजूद युहुंद तनाज़ ख़त्म गसनस अकै शक्ल कि युहुंद तनाज़ करो कुरान करीम केन महकम आयातन पे पेश तिमन आयात बय्यनातन पे यमन हुंद माना यमन हुंद मफहूम बिल्कुल दो टोक तो वाज़े छु बेयि एमि पत या तो अहादीस मुबारकन अंदर तिम अहादीस यमन सुन्नत हैसियत मतलब गो ये कि यमन पे उम्मत बिल्कुल अमल पैरा मशरिक मगरिब शुमाल जुनूब उम्मत मुस्लिमा आसि तिमन अहादीसन पे अमल पैरा यम अहादीस आसन अहादीस मशहूरा अमल एतबार आसन यम अहादीस मशहूर कि नबी पाक अलैहिस्सलातु वस्सलाम दित अस यह कानून कि यम सात तनाज़ तुह गसि पनुन तनाज़ करियो तो या तो कुरान पाकस पे पेश या तो करियो अहादीस मशहूरन पे पेश और कुरान ही हेक्के तुहदिस तनाज़ ख़त्म करित और अहादीस मशहूरा सुन्नत मुतवारिसा हेक्के तुहदिन तनाज़न ख़त्म करित।
حالانکہ ییٚمہِ ساتہٕ یِمن دۄن فریٖقن اختلاف گوٚو ہُہ فریٖق تہِ چھُ دَپان مےٚ نِش چھِ دٔلیٖل موٗجوٗد یہِ فریٖق تہِ چھُ دَپان مےٚ نِش چھِ دٔلیٖل موٗجوٗد اَمیُک مطلب دٔلیٖل چھِ یِمن موٗجوٗد تیٚلے چھُ تناز ہُمِس تہِ چھِ اَکہِ قٕسمٕچ دٔلیٖل ییٚمِس تہِ چھِ بیٚیہِ قٕسمٕچ دٔلیٖل لیکن دٔلیٖل چھِ پیغمبر علیہ الصلوۃ والسلام فرموو کہِ یِم دٔلیٖل آسنہٕ باوجوٗد یِم دۄنوَے رایہِ ترٛٲیِو تُہۍ قرآنہِ پاک کٮ۪ن محکم آیاتن پٮ۪ٹھ بیٚیہِ احادیٖثے مشہوٗرہ سُنتے متوارثہ تِمن پٮ۪ٹھ کٔرِو پیش اگر تُہنٛز رایہِ قرآن و سُنتس موٲفِق چھِ تہٕ امیُک مطلب بیٚیِس شخصہٕ سٕنٛز راے چھِ کمزور اگر یِمو دۄیو منٛز کٲنٛسہِ ہٕنٛز تہِ راے قرآنس موٲفِق گٔے سُنتِ متوارثس موٲفِق گٔے امیُک مطلب أمِس شخصہٕ سٕنٛز راے چھِ قابلِ قبوٗل بیٚیہِ سٕنٛز چھِ رد کرٕنۍ نتہٕ اگر نہٕ یہِ چیٖز سپدیو کینٛہہ یِمن دۄیو شخصو منٛز چھنہٕ کٲنٛسہِ ہٕنٛز راے موافِق کینٛہہ تیٚلہِ گژھِ دۄنوٕنی ہٕنٛز کتھ رد مسترد اور اتہِ چھُ اسہِ فٲصلہٕ دیُن قرآن و سُنتِ متوارثُک یُس یہِ مسلہٕ چھُ یُس یہِ اصوٗل چھُ یہِ چھُنہٕ اہل سُنت چنٕے کِتابن ہوٚت منٛز کینٛہہ یِم اسہِ بیٚیہِ طرفہٕ اہلِ تشیع چھُ یِم چھِ تِہنٛزن کِتابن انٛدر تہِ چھُ یِہے اصوٗل کیازکہِ یۄس مےٚ کتھ عرض چھِ کرٕنۍ برونٛٹھ کُن تتھ منٛز یِم زٕ فریٖق چھِ اکہِ طرفہٕ چھُ اہل سُنت اُمتِ مُسلمہ تتھ منٛز چاہے احناف ٲسِن شوافی ٲسِن مالکی ٲسِن حنابلہ ٲسِن ظواہرہ ٲسِن یِم تہِ اسلٲمی اعتقاداتن اسلٲمی نظریاتن حضرات صحابہ کرام من جملہ تِہنٛدٮ۪ن تمام متفق علیہ نظریاتن تسلیٖم کران چھِ سُہ طبقہٕ چھُ اہل سُنت والجماعت اہلِ یعنی اسلام بیٚیہِ طرفہٕ چھُ اہلِ تشیع یِمن سۭتۍ چھِ أسۍ قدرے واریاہ زیادٕ اختلافات تِمن اختلافاتن ہیٚکہِ تیٚلہِ کانٛہہ مسلہٕ برونٛٹھ کُن گٔژھِتھ ییٚلہِ أسۍ اہلِ تشیع تِہنٛدۍ اصوٗل تہِ برونٛٹھ کَنۍ تھاوو اہل سُنتٕکۍ اصوٗل تہِ برونٛٹھ کَنۍ تھاوو لہٰذا چوٗنٛکہِ یِنہٕ والٮ۪ن مسٲیلن انٛدر چھِ زٕ فریٖق اکھ فریٖق چھُ اہل سُنت بیاکھ فریٖق چھُ اہلِ تشیع اہل سُنتُک چھُ یِہوے نظریہ کہِ ییٚمہِ ساتہٕ تہِ کانٛہہ مسلہٕ باسہِ تنازٕ آسہِ تمیُک تنازٕ کرو قرآن و سُنتس پٮ۪ٹھ پیش مسلہٕ فإن تنازعتم فی شیء فردوه إلى الله والرسول ییٚلہِ تہِ تُہۍ کُنہِ معاملس انٛدر معاملے دیٖن آسہِ بالخصوٗص تتھ منٛز گژھِ تناز سُہ تناز کٔرِو تُہۍ قرآن و سُنتس پٮ۪ٹھ پیش اطیع اللہ و اطیع الرسول برونٛٹھ کُن حضرت اسہِ چھُ اصوٗلِ فِقس انٛدر مختلف کِتاب تتھ منٛز چھِ اکھ کِتاب یہِ المحرر فی اصوٗلِ الفِق حضرت امام ابوٗ بکر محمد بن احمد بن ابی سہل السرخسی رحمتہ اللہ تعالیٰ علیہ یہِ کِتاب چھُ دۄن جلدن منٛز موٗجوٗد یُس امیُک دوٚیِم جلدٕ چھُ اور صفہٕ نمبر چھُ 242 پٮ۪ٹھٕ 243 تام یہِ کِتاب تھٲیِو ذہنس انٛدر یُس مےٚ اصوٗل عرض کوٚر سُہ اصوٗل چھُ کِتابن منٛز لیکھِتھ 242 اور 243 243 پٮ۪ٹھ چھُ حضرت صاحبِ کِتاب رحمتہ اللہ علیہ بیان کران یِمو چھُ اکھ بحث تُجمٕژ سۄ بحث چھِ احادیٖثن متعلق بڑٕ مشہوٗر و معروٗف بحث فصل فی بیانِ وجوٗہ الانقطاع احادیٖثن انٛدر کمہِ ساتہٕ چھِ انقطاع پٲدٕ گژھان دۄن راوین درمیان یُس پانہٕ ؤنۍ دوٗریر چھُ آسان أکِس بیٚیِس سۭتۍ چھُنہٕ مُلاقات آسان کینٛہہ اتھ سندِ انٛدر یۄس کمزوری یِوان چھِ یۄس اتھ انٛدر ضعف یِوان چھِ تمیُک وجوٗہات حضرت چھُ بیان کران وذالِکَ تنصیٖصُن علی ان کُلَّ حدیٖثٍ هو مُخالِفٌ لِکِتابِ اللہِ تعالیٰ فہو مردوٗدٌ یہِ پٔتِم تمام وضاحت مدِ نظر تھٲوِتھ یہِ ہسا چھُ یتھ کتھِ پٮ۪ٹھ صراحت ہر سُہ حدیٖث ہر سۄ رِوایت یۄس رِوایت قرآنِ پاکس مُخٲلِف آسہِ ہر سُہ حدیٖثِ پاک یتھ گرچہِ سند تہِ ٹھیٖک آسہِ متن تہِ بظٲہِر ٹھیٖک آسہِ لیکن امہِ حدیٖثُک مضموٗن چھُ قرآنِ پاک کِس فلٲنۍ آیتِ قطعیس خلاف نصِ قطعیس خلاف فرماوان چھُ فہو مردوٗدُن یہِ حدیٖث چھُنہٕ سند صحیح آسنہٕ باوجوٗد تہِ قابلِ قبوٗل کینٛہہ یہِ چھُ اصوٗلِ حدیٖثُک مُسلم عقٲیدٕ وقال علیہ الصلوۃ والسلام کیازِ نبی پاک علیہ الصلوۃ والسلام فرمو قبل از وقت تقصُر الاحادیٖث لکم بعدی میانہِ ییٚمہِ دُنیا وِصال کرنہٕ پتہٕ یِن تۄہہِ برونٛٹھ کَنۍ قٕسمہٕ قٕسمٕکۍ احادیٖث بیان کرنہٕ یِم احادیٖث نبی پاک علیہ الصلوۃ والسلامن ہٕنٛدۍ ناوٕ یِن پیش کرنہٕ فاذا رویہ لکم انی حدیٖثن فعرضوٗہ علی کتابِ اللہِ تعالیٰ ییٚلہِ تۄہہِ نِش کانٛہہ حدیٖث یی میانہِ ناوٕ پیش کرنہٕ نبی سٕنٛدِ ناوٕ سُہ حدیٖث کٔرِو تُہۍ قرآنِ پاکس پٮ۪ٹھ پیش یہِ حدیٖث چھا قرآنِ پاکس موٲفِق کِنہٕ نہٕ برونٛٹھ کُن فما وافقہُ فاقبلوٗ وعلموٗ انہُ منی اگر یہِ حدیٖث یُس مےٚ پتہٕ آو پیش کرنہٕ اگر یہِ قرآنس موٲفِق چھِ تیٚلہِ گژھِ زانُن یہِ ہسا چھُ میونُے فٲصلہٕ
وما خالفہو اگر یہ حدیث قرآن پاکس مضمونس خلاف چھُ تیٚلہِ کیٛاہ چھُ یہِ کٔرۍہُن رد یہِ کٔرۍہُن مسترد وعلمو انی بریء منہ تیٚلہِ زٲنِو بہٕ چھُس اَمہِ حدیثٕچ مبرہ یہِ نسا چھُ میون حدیث کینٛہہ یہِ چھُ کِتابہِ انٛدر یہِ اصوٗل لیکھِتھ اور دوٚیِم کِتاب یۄس سانٮ۪ن مدارسن انٛدر مشہوٗر و معروٗف اصوٗلٕچ کِتاب چھُ اور بڑٕ فنی کِتاب چھُ التلویح و توضیح یتھ کِتابہِ انٛدر تہِ چھُ سُنتٕچ بحث تتھ منٛز تہِ چھُ بالکل یِہوے عنوان باب وجوہ الانقطاع احادیثن انٛدر یُس انقطاعُک سلسلہٕ چھُ تتھ منٛز تہِ چھُ حضرت صاحبِ کِتاب یِہوے کتھ بیان کران فدل حاض الحدیث علی ان کل حدیث یخالف کتاب اللہ فإنه لیس بحدیث رسول اللہ وانما هو مفترا تیٚلہِ گژھِ زانُن یُس حدیث قرآنس خلاف آسہِ گرچہِ تٔمِس سند تہٕ مضموٗن بظٲہر ٹھیٖک چھُ سندِ پٮ۪ٹھ چھُنہٕ کلام کینٛہہ تیٚلہِ گژھِ زانُن کہِ اتھ انٛدر چھُ سۄ علت کہِ یتھ علتہٕ کِس بُنیادس پٮ۪ٹھ أسۍ یہِ چیٖز ونو کہِ یہِ چھُ قرآن پاک کِس مفہوٗمس تہٕ نصِ قطعیس خلاف لہٰذا یہِ حدیث سند ٹھیٖک آسنہٕ باوجوٗد تہِ چھُنہٕ یہِ قابلِ قبوٗل کہِ یہِ رد ہے التلویح و توضیح اور اصوٗلِ حدیثٕچ مشہوٗر و معروٗف کِتاب الکفایہ فی علم روایہ یا فی علوٗم روایہ یہِ چھِ حضرت امام خطیب بغدادی رحمتہ اللہ تعالیٰ علیہ یِمو تہِ چھُ برونٛٹھ کُن أکِس جایہِ بحث کٔرمٕژ اتھ معاملس متعلق یِمو چھُ اتھ منٛز حدیث پاک اوٚنمُت کہِ رسول اللہ صلی اللہ تعالیٰ علیہ وسلمو کوٚر بیان کہِ اکھ وقت واتہِ میٲنِس اُمتس پٮ۪ٹھ واتہِ اکھ وقت کہِ ییٚلہِ میانہِ ناوٕ اکھ طبقہٕ گژھِ کھڑا تِم آسن میانہِ ناوٕ حدیث پیش کران سیاتیکم انی احادیث مختلفہ ان قریب واتہِ اکھ زمان ییٚلہِ مےٚ پیغمبر صٲبنِس ناوس پٮ۪ٹھ لُکن برونٛٹھ کَنہِ یِن احادیث پیش کرنہٕ مختلفہ تِمن منٛز آسہِ قدرِ اختلاف سُے یُس مےٚ عرض کوٚر تناز آسہِ زٕ فریٖق آسن تتھ منٛز اختلاف کران فما جاءکم موافقا لکتاب اللہ و سنتی فہو منی اصوٗل تھٲیِو یاد یُس یِمو حدیثو منٛز یتھ منٛز تناز گوٚو دۄن درٮ۪ن یِم حدیث ییٚمہِ ساتہٕ تُہۍ کتاب اللہس پٮ۪ٹھ پیش کٔرِو یا سنتِ رسوٗلس پٮ۪ٹھ سنتِ متوارثہ اگر یِم تتھ موٲفِق چھِ فہو منی تیٚلہِ چھُ یہِ حدیث میونُے فٲصلہٕ تیٚلہِ کیٛاہ چھُ یِمو تناز کرن والیو منٛز چھُ اکھ دۄڑ غلط بیاکھ چھُ ٹھیٖک وما جاءکم مخالفا لکتاب اللہ و سنتی فلیس منی اور یُس حدیث قرآن و سنتس مخٲلف آسہِ زانُن گژھِ سُہ چھُنہٕ میون فٲصلہٕ کینٛہہ فہو لیس منی یہِ چھُ الکفایہ فی علم روایہ فی علوٗم روایہ اتھ انٛدر چھِ صفحہٕ 403 پٮ۪ٹھ یہِ حدیث پاک موجوٗد یہِ چھُ اہل سنتٕکۍ اصوٗل اہلِ تشیع حضراتن ہٕنٛزن کِتابن منٛز یِم قابلِ اعتماد کِتاب چھِ تِمن منٛز تہِ چھُ یِہوے اصوٗل آمُت بیان کرنہٕ کِتابہِ چھُ ناو احتجاج تبرسی صف نمبر 229 اتھ منٛز چھُ یِمو اکھ عنوان بیان کوٚرمُت اتھ عنوانس تحت چھُ حضرت امام محمد باقر رحمتہ اللہ تعالیٰ علیہ یِم چھِ رسول رحمت علیہ الصلوۃ والسلامن ہُنٛد خطبے حجت الودہُک اکھ عنوان بیان کران تتھ منٛز چھِ اکھ کتھا حضوٗرو بیان کٔرمٕژ یہِ چھُ حضرت امام محمد باقر رحمتہ اللہ علیہ بیان کران یِم چھِ بیان کران کہِ حضوٗرو فرمٲو فاذا اتاکم الحدیث فعرضوه علی کتاب اللہ عز وجل و سنتی ییٚلہِ تۄہہِ نِش کانٛہہ حدیث ووت تتھ پٮ۪ٹھ مہ کٔرِو ڈایریکٹ عمل کہ اسکو قرآن پر پیش کرو اور میری سنت پر پیش کرو یہِ چھُ حضوٗرو فرمومُت حجت الودہُ کِس موقعس پٮ۪ٹھ بقولِ حضرت امام محمد باقر رحمتہ اللہ علیہ فما وافق کتاب اللہ و سنتی فخذوہ بی اگر یہِ حدیث قرآنِ پاکس موٲفِق چھُ اور میٲنِس سنتس موٲفِق چھُ تیٚلہِ چھُ یہِ میونُے فٲصلہٕ فخذوہ اس پر عمل کرو وما خالف کتاب اللہ و سنتی فلا تأخذوا بی اگر یہِ حدیث ییٚمہِ شخصن یہِ حدیث پیش کوٚر یتھ منٛز تناز چھُ کہِ یہِ حدیث ییٚمہِ ساتہٕ قرآنس پٮ۪ٹھ پیش آو کرنہٕ سنتس پٮ۪ٹھ آو پیش کرنہٕ یہِ درٛاو قرآنِ پاکس تہِ خلاف یا سنتس خلاف حضوٗرو فرموو فلا تأخذوا بی اتھ پٮ۪ٹھ مہ کٔرِو عمل کینٛہہ شیعہ حضراتن ہٕنٛز معتمد کِتاب برونٛٹھ کُن حضرت امام باقر رحمتہ اللہ تعالیٰ علیہ یِمو کوٚر اکہِ پھِرِ پننٮ۪ن طلباہن برونٛٹھ کَنہِ اکھ کتھ بیان کہِ سانٮ۪ن صفن منٛز ہسا چھُ اکھ شخص مغیرہ بن سعید یہِ شخص چھُ بڑٕ مکار بڑٕ اپزیور بڑٕ قذاب یہِ چھُ لُکن میانہِ ناوٕ حدیث بیان کران امام باقر چھُ فرمان یہِ ہسا چھُ میانہِ غٲر موجوٗدگی منٛز لُکن برونٛٹھ کَنہِ میانہِ ناوٕ حدیث پیش کران حالانکہِ تِم کتھ چھنہٕ مےٚ آسان ؤنمٕژ یہِ چھُ میٲنِس ذاتس پٮ۪ٹھ اپُز کھالان پتہٕ فرموو أتھۍ پسِ منظرس منٛز حضرت امام باقر رحمتہ اللہ تعالیٰ علیہ فاتقوا اللہ لہٰذا کھوٗژِو أکِس بیٚیِس پٮ۪ٹھ مہ گٔنڈِو اپُز کینٛہہ
वला तक़बलू अलैना मा खालफ़ क़ौल रब्बिना तआला व सुन्नत नबीना मुहम्मदिन सल्लल्लाहु तआला अलैहि वसल्लम। आख खोजो परवरदिगारस बेयु सु शख्स युस सानि नाव सो हदीस पेश करे युस हदीस किताबुल्लाहस खिलाफ बे मेनिस पैगम्बर मेनिस सरदार मोहम्मद अरबी अलैहिस्सलातु वस्सलामन हंदन सुन्नतन खिलाफ तम नश बचू सह ना सोन फैसले कह सह शरीयतुक फैसले कह न सह अय्यम अय्यम किरामन हुंद फैसला। यह हवाल रिजाल कशी अत अंदर उनवान उम्मत बयान करना मुगीरा बिन सईद यह शख्स आपुज ओसमुत वनान अमुक सफ नंबर 146 यह प्रेन किताब और यह छपेम मुल्क हिंद बम्बे अंदर यह किताब छपेम अत अंदर यह हवाल मौजूद। रिजाल कशी यम सात तहरानस अंदर छपे अमुक सफ नंबर 195 पे बिल्कुल यह हवाल मौजूद। बहुत अम मूजूब अर्ज करान कि यम मसैल इन वल तथ मे चूंकि शियत सुन्नी ज दड़ लिहाजा यह मुसलम उसूल बह अर्ज करान ताकि ब्रोट कुन गस मसल समझुन आसान। ब्याख किताब हज़रत इमाम जाफर सादिक तो मोहम्मद बाकिर रहिमहुल्लाह अलैहिम अजमईन यम हज़रत अली मुर्तज़ा रदियल्लाहु ताला अन्हु सुंद अख फरमान बयान करान। किताब के नाव इमाली शेख सदूक सफ नंबर 221 यह ईरान पे छपेम मजलिस सामिन वल खमसून 58 मजलिस अत तहत रिवायत मौजूद। हज़रत अली रदियल्लाहु ताला अन्हु बयान करान फमा वाफ़क़ किताब अल्लाह फ़ख़ुज़ू युस हदीस कुरान पाकस मुवाफ़िक़ आसे तथ पे करियो अमल सु रटियो वमा खालफ़ किताब अल्लाह फ़दऊ युस हदीस किताबुल्लाहस खिलाफ आसे कुरान पाकस खिलाफ आसे सो हदीस फ़नियो त्रयित। अमि अलाव तु ब्रोट कुन इमाली शेख अबी जाफर मोहम्मद बिन हसन अत्तूसी अमुक जिल्द नंबर 1 हिस्स नंबर 7 अत में हज़रत मोहम्मद बाकिर रहमतुल्लाह अलैहि अख रिवायत बयान करान उम्मतस अहले तशय्यो असिन अहल सुन्नत असिन तमाम नसीहत करान वंजुरू अमरना सानिस मामलस पे करियो गौर फिक्र अस नबर दोस्त मौजूद तो दुश्मन सानि नाव गलत गलत हदीस ब्रोट कुन पकनावान लिहाजा अस पे करियो रहम। हाँ क्या फरमोक वमा जाअकुम अन्ना यह तुह कह वन वोल नबर सानि नाव बयान कर अय्यम किराम चाहे हज़रत अली मुर्तज़ा असिन हज़रत हसन हुसैन असिन हज़रत मोहसिन असिन हज़रत बाकी यम अय्यम किराम रहिमहुल्लाह अलैहिम अजमईन युस ति शख्स तुह सानि नाव कह हदीस पेश करे फ़इन वजदतुमूहु लिल कुरआन मुवाफ़िक़ा अगर तम सुन सह कथ यस तम सानि नाव बयान कर सह कथ कुरानस मुवाफ़िक़ तेल क्या फ़ख़ुज़ू बि तेल करियो तुह तथ पे अमल सह जानियो सह शरीयत व इल्लम तजदूह मुवाफ़िक़न फरुद्दू या फरद्दू अगर हसा यस कथ तिमो बयान कर सानि नाव सह कुरान पाकस मुवाफ़िक़ सह कथ करियो मुस्तरद सह नसा सान कथ यह कथ ति इमाली शेख यासा तूसी अंदर यह कथ अमज बयान करना। लिहाजा मे कोर यह चीज़ बार बार तुह अर्ज कि यह उसूल थो तुह जहनस अंदर यथ मसलस मज तनाज यथन तनाज दोन दड़न अक तरफ अहल सुन्नत बे तरफ अहल तशय्यो यमन मामलातन अंदर यमन दोन फरीकन तनाज यमन दोनवनी फरीकन हजन मुसल्लम किताबन हंद मुसल्लम उसूल युस त तनाज आसि यमि शख्स सज यस त राय सो करो कुरान सुन्नतस पे पेश अगर कुरान सुन्नत तथ चीज़ सपोर्ट कर तयद कर उसी पे फैसला दिया जाएगा। अगर अत राय कुरान सुन्नत तयद सपोर्ट कर यह अमिस शख्स सज ज़ाती राय यह गर्च कंस लेचमत आसि उस राय को हम रद्द कर सकते हैं लेकिन न हम कुरान के नस्से कती को छोड़ सकते हैं न सुन्नत मुतवारिसा को छोड़ सकते हैं।